بٕتھ کِنی بیٚہہ مٔمی دُعا حظ گوٚو نا مٔمی بیٚہہ تَنگَن کھٔژ کُرسی پٮ۪ٹھ پے بٕتھ کِنی دُعا مٔمی مٔمی کُرسی پٮ۪ٹھ مےٚ تھاووکھ أمِس اَتھٕ ژٔلی نیرِتھ ژےٚ پیٚیہِ أمِس لَگی دَنٛد تھَنہِ تھَنہِ پَتھرٕ نو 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 محمد نو محمد نو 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 آلو دِوا آجا اوترٕ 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 محمد بابا ییٚتہِ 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 ٹِچ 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 کَتہِ ٹھیٖک کَتہِ ٹھیٖک کَتہِ چھِ کھڑا کَتہِ کَتہِ کھڑا دعا کیٛاہ ہوا کیٛاہ ہوا پَپا کیٛاہ چاے پیٖتے دعا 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 صبر اپنی تک دے میں